أزیک پروگرام اس منعقد کورمت جموں کشمیر ثقافتی مرکز بڈگام ٹینگپورا بٹمالو سری نگرس مز یہ دون بزرگن ہند سیادت مز حاجی مولانا بشیر احمد ڈار صب مبلغ ازکی دہ ترے جون درامت تم یم عالم تہند سیادت مز پیر غلام احمد خان صب خانپورا بڈگامک روزن ول تو تہند سیادت مز مگر بہ ون یہ وسوخ سان یہ تکن بچن ہند اس ٹیلنٹ وچ بہترین ٹیلنٹ یت پروگرامس مز دون درسگاہن دعوت دس مز محمدیہ درسگاہ تو بی الحق درسگاہ یم یت ٹینگپورس مز تمن بچن ہند بہترین سے بہترین باسو تلاوت تہ نعت نبی صلی اللہ علیہ وسلم تہ کور یمو پیش ات مز آئی یمن یمن بچن انعامات تہ دن حاجی مولوی بشیر احمد صدس ناوس پہ تلاوت کلام پاکس مز یمو فسٹ سیکنڈ پوزیشن تہندس ناوس پہ آئی تمن ٹرافی عطا کرنا تو نعت نبی یس پہ صلی اللہ علیہ وسلم پہ آئی تمن فسٹ سیکنڈ پوزیشن ہز ٹرافی پیر غلام احمد صدس ناوس پہ عطا کر امہ مزید ملے باقی پارٹسپیٹ بچن سرٹیفکیٹ تو میڈل تو بیس دو تریو بچو یت مز شرکت کرم اینجلز اکیڈمی پہ آمت سری نگر پہ حالانکہ تہد پارٹسپیشن اس ایز پارٹسپیشن یہ کہ تم اس پوزیشن مز شامل بلکہ تم پوزیشن ہولڈرس فارس سٹیٹ لیول کمپٹیشنس مز ٲسمٕتۍ تمہِ موٗجوٗب ٲس تِمن اسہِ دعوت یتھ منٛز دِژمٕتۍ تاکہِ نم نو نِہال ہیٚچھن تتھ نِش تہٕ انشاء اللہ وۄمید چھِ یِمو ہیٚچھ تہِ تہٕ امہِ پتہٕ چھُ اسہِ سٹیٹ لیول پروگرام یتھ منٛز یِم ییٚتِکۍ ٹاپر بچہِ یا یِم اسہِ پتھ کُن پروگرام اسہِ وُنیُک تام کٔرۍ گُلال سیریز تحت شُوَنزاہن سکوٗلن أزیُک تام درسگاہ تہٕ سکوٗلن سرکٲرۍ و غٲر سرکٲرۍ تہٕ تِہنٛدۍ تِم ٹاپر بچہِ یِم چھِ تِم کرن تتھ منٛز شرکت انشاء اللہ بیٚیہِ سمکھو بیٚیہِ گژھو پننہِ طٔریٖقہٕ کرو أسۍ یہِ کوٗشِش یتھ یِمن درسگاہن منٛز بیٚیہِ یور یِنٕچ تہٕ بیٚیہِ اوٚنٛد پوٚک گژھِ محظوٗظ امہِ سۭتۍ تہٕ یِمن بچن بڑِ شوق ذوق سون مُدا مقصدٕے چھُ یہِ کہِ دیٖنی فہم گژھِ پٲدٕ بچن منٛز یِمن دِمو انعامات اتھ پٮ۪ٹھ تاکہِ زیادٕ کھۄتہٕ زیادٕ گژھن یِم رٲغِب اتھ سۭتۍ باقٕے وسلام